چھُنہ آمُت؟ کورِ ہٕنٛز ویرِ چھُنہ بابہٕ آمُت؟ سُہ اَنہِ کَتھ پردٕ سۭتۍ۔ دَپان، کَتہِ چھُکھ بابہٕ؟ بابہٕ کوٚت گوٚو؟ جیل کرنہٕ آیہِ۔ دَپان پَکناوان، پَکناوان اِمام حُسین بیٚنہِ کورِ۔ رٲوی بیان کران، مےٚ پیٚیہِ نظر۔ ییٚمہِ ساتہٕ اِمام حُسینَن بیٚنہِ کورِ پَکناوان ٲسۍ، مےٚ پیٚیہِ نظر۔ مےٚ کیٛاہ وُچھ؟ وۄنۍ بنی خضرم شامیا موسس وُچھ۔ بہٕ کیٛاہ اوسُس وُچھان؟ مےٚ ہسا پیٚیہِ دوٗرِ نظر۔ مےٚ کیٛاہ وُچھ؟ ییٚلہِ اِمام حُسینَن خیمہ۔ بے شک، بے شک، اِمام حُسین کَرِ قبوٗل۔ ییٚلہِ اِمام حُسینَن۔ مےٚ وُچھ بیٖباہ ژلان دِتھ نِگاہ۔ یہِ بیٖبی کیٛاہ وُچھُم پَکان؟ سۄ ٲس پَکان۔ ہا، بوے ماے میون۔ ژٕ شۄنٛگہٕ مَژھ میدان۔ بھائی، ژےٚ ترٛووتھ مےٚ لار، ژےٚ چھَتھ مےٚ لار ترٛٲومٕژ۔ بہٕ کوٚت گژھٕ میٛانہِ بایہِ؟ ژٕ شۄنٛگہٕ مَژھ میدان۔ دَپان، وُنہِ ٲسٕکھ نہٕ، یہِ بیٖبی ٲسٕکھ نہٕ وُنہِ وُچھمٕژ۔ اما أمِس پیٚمٕژ تھپہٕ تھپھ، أمِس پیٚمٕژ تھپہٕ تھپھ۔ ژلان یہِ بیٖبی، ژلان یہِ بیٖبی۔ اما کوتاہ سہہِ، کوتاہ سہہِ، أمۍ سۭتۍ لگُن مار کوٚرمُت۔ اما أکِس جایہِ مُلُک تھٔچ، أکِس جایہِ رُکے، أکِس جایہِ رُکے۔ ظٲلِم چھُ پتہٕ لاران، ظٲلِم چھُ پتہٕ لاران۔ اما أمِس ییٚمہِ ساتہٕ چارٕ زور گوٚو، اَمہِ بیٖبی ییٚمہِ ساتہٕ چارٕ زور گوٚو، اَمہِ بیٖبی کیٛاہ کوٚر؟ ہیا کورِ مالیو کِتھ پٲٹھۍ تُلِم نَرِ؟ واے ژےٚ زیٖنہِ۔